أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش إيلافهم رحلة الشتاء والصيف فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. آمنت بالله، صدق الله العلي العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما، ربنا زدنا علما، ربنا زدنا علما. آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته. بہٕ چھُس تۄہہِ سارنٕے خٲر مقدم کران یتھ ویٖکلی درسِ قرآنس منٛز، یُس اسہِ واریاہ کالہٕ پٮ۪ٹھ ووت چلاوان۔ الحمدللہ، اللہ تعالیٰ یژھِن اسہِ دینہٕ خٲطرٕ کٲم کرٕنۍ، بیٚیہِ یژھِن اسہِ قرآن سمجھُن تہٕ سمجھاوُن باقین تانٮ۪تھ، انشاءاللہ۔ ریسنٹلی کوٚر اسہِ سٹارٹ، مطلب پٔتمہِ ہفتہٕ کوٚر اسہِ سٹارٹ سورہ قریش۔ تہٕ تھوڑا بہت کوٚر اسہِ امیُک انٹروڈکشن سمجھنٕچ کوٗشش، بیٚیہِ تھوڑا ہسٹاریکل بیک گراؤنڈ تہِ کوٚر اسہِ تھوڑا ٹچ، یہِ امیُک ہسٹاریکل بیک گراؤنڈ کیٛاہ چھُ، بیٚیہِ یہِ کیٛازِ آو نٲزِل کرنہٕ یہِ سورہ۔ تہٕ بہٕ کرٕ تھوڑا بہت از ریکیپ، تَمہِ پتہٕ پکو أسۍ پننٮ۪ن آیتِ مبارکن پٮ۪ٹھ انشاءاللہ۔ یہِ سورہ چھُ مکی سورہ، اتھ چھُ ناو قریش، یِتھ پٲٹھۍ گۄڈٕنِکِس سینٹنسس منٛز، یعنی گۄڈٕنِچہِ آیتہِ منٛز تہِ چھُ یِوان، لإيلاف قريش۔ سورہ نمبر چھُ یہِ 106ِم، مگر حضرت ابن عباس رضی اللہ تعالیٰ عنہ چھُ فرمان، یہِ ہسا چھُ 29ِم سورہ۔ بیٚیہِ اتھ منٛز چھِ ژور آیتہٕ، اتھ منٛز چھِ ٹوٹل الفاظ 17، ٹوٹل لیٹرز چھِ اتھ منٛز 73، یعنی 73۔ مطلب، اگر أسۍ پرو، اسہِ مِلن 730 انعام انشاءاللہ۔ تہٕ اتھ منٛز اوس تھوڑا اختلاف زِ کینٛہہ سکالرس ٲسۍ ونان زِ یہِ ہسا چھُ مکی سورہ، کینٛہہ سکالر ٲسۍ ونان یہِ ہسا چھُ مدنی۔ مگر یُس اتھ منٛز یہِ سینٹنس آو، رب هذا البيت، تٔمۍ کوٚر یہِ سورُے کنفیوجن دوٗر۔ واریاہ سکالر نیوٗ پتہٕ یِہے ایویڈنس اکھ زِ نہ سا نہ، یہِ ہیٚکہِ نہٕ مدنی سورہ ٲسِتھ کینٛہہ، کیازِ کہِ ییٚتہِ چھُ سیوٚد آمُت لفظ رب هذا البيت، یعنی ییٚمہِ گرُک رب، یعنی ییٚمہِ مکانُک، ییٚمہِ گرُک رب، یعنی سُہ مکان کُس اوس، سُہ گرٕ کُس اوس؟ سُہ اوس کعبہ۔ ٹھیٖک چھا؟ تہٕ پٔتمہِ لٹہِ ووٚن مےٚ تھوڑا اتھ منٛز بیک گراؤنڈ، یہِ ہسا اوس قصی بن کلاب، ییٚمۍ سٲری ٹرائبس، یِم سٲری یِم خاندان کٔرۍ جمع أکسٕے جایہِ۔ کتنس کٔرِکھ جمع؟ مکہس منٛز، یعنی أکسٕے، أتی کٔرِن جمع۔ کتنس؟ خانہ کعبس نِش، خانہ کعبس أنٛدۍ پٔکۍ، تاکہِ ییٚلہِ یِم اورٕ یورٕ ٲسۍ نا، یِم ٲسۍ سکیٹرڈ۔ تۄہہِ آسیو پانہٕ تہِ پَے، ییٚمہِ وِزِ اکھ گروپ چھُ آسان، اگر سُہ اورٕ یورٕ گژھِ، مطلب اگر سُہ اورٕ یورٕ گژھِ، یعنی 10 نفرن ہُنٛد گروپ چھُ آسان، اگر تِم ٹرٛاولِنٛگ چھِ کران، اگر تِم بِچھڑن اکھ أکِس نِش، مطلب زٕ گژھن ہُپٲرۍ، اکھ گژھِ یپٲرۍ، بیٛاکھ گژھِ ہُپٲرۍ، بیٛاکھ گژھِ یپٲرۍ، تہٕ تِمن چھُ واریاہ خطرٕ۔ اسی لیے قصی بن کلابس ترٛوو اللہ تعالیٰ ہن دٮ۪ماغس منٛز زِ بہٕ ہسا کرٕ یِتھ پٲٹھۍ، بہٕ کرکھ یِم سٲری قبیٖلہٕ جمع تہٕ اسہِ بنہِ اکھ پاور۔ أسۍ کیازِ روزو باقین قبیٖلن ہٕنٛدۍ پٲٹھۍ، مطلب ہورٕ یورٕ ہٹہٕ ہٹہٕ پھیران، یا مطلب ییٚمہِ وِزِ اکھ نفر چھُ آسان کُنُے زوٚنُے، he is more vulnerable۔ مطلب یہِ چھُ سیوٚد ہیوٗمن سایکالجی چھِ سیوٚد وَنان زِ اگر آپ اکیلے ہو، you are vulnerable۔ أمِس تہِ باسیو تی، أمِس ترٛوو خۄدایَن دِلَس منٛز، دٮ۪ماغَس منٛز ترٛوونَس خیال زِ نہ سا یِتھ پٲٹھۍ چھُنہٕ صحیح گژھان کینٛہہ۔ أمۍ کٔرۍ سٲری یِم جمع۔ أمِس پیوٚو ناو پَتہٕ مجمع، یعنی یُس ہسا ایسمبلر چھُ، یعنی یُس ہسا جمع کرن وول چھُ۔ أتی بنے یہِ سِٹی، یہِ شہر بنیو، أتھۍ پیوٚو ناو مکہ۔ ٹھیٖک چھا؟ قُصے پتہٕ ٲسۍ أمِس یہِ زٕ نیٚچِوۍ، عبدِ مناف بیٚیہِ عبد الدار۔ عبد الدار گوٚو نہٕ تیوٗتاہ مشہوٗر کِہیٖنۍ نہٕ، مگر عبدِ مناف اوس واریاہ ایٚکٹِو، سُہ گوٚو واریاہ مشہوٗر پننِسٕے، مطلب، پننِس فادر سٕنٛدِسٕے یہِ حیاتس منٛز۔ ییٚمِس فادر اوس تٔمِس زِندٕ، یعنی قُصے بن کلاب، سُہ گوٚو تَمی پتہٕ تٔتھۍ منٛزٕے، تٔتھۍ دورس منٛز گوٚو سُہ فیمس۔ لُکو ہیوٚت تٔمِس یزتھ کرُن، ہے، ژٕ ہسا چھُکھ ہُہ، ژٕ ہسا چھُکھ یہِ۔ مطلب، یہِ اوس تہِ تِم کامہِ کران۔ أمۍ کیٛاہ کوٚر؟ أمِس ٲسۍ ژور نیٚچِوۍ، ہاشم، عبدِ شمس، المطلب بیٚیہِ نوفل۔ ہاشم اوس کٔمۍ سُنٛد یہِ فادر؟ عبدالمطلب سُنٛد۔ ٹھیٖک چھا؟ عبدالمطلب سُنٛد فادر اوس ہاشم، یعنی عبدالمطلب کُس اوس؟ رسول پاک صلی اللہ علیہ وسلمن ہُنٛد بٕڈبب، گرینڈ فادر۔ سو یِمو کوٚر کیٛاہ؟ یِمو کوٚر ٹریڈ سٹارٹ، یِمو کوٚر یہِ، مطلب، کیٛاہ چھُ أمِس ناو؟ یِمو کوٚر بزنس سٹارٹ۔ یِم گٔے وۄنۍ اورٕ یورٕ، مطلب، باقین کنٹریزن منٛز گٔے یِم۔ یِتھ پٲٹھۍ اگر أسۍ کٔشیٖرِ ہٕنٛز ہسٹری وٕچھو، سون شال، سون کارپٮ۪ٹ اوس گژھان سینٹرل ایشیا، سون کارپٮ۪ٹ، سون شال، یعنی یِم تہِ سٲنۍ اَصٕل اَصٕل چیٖز ٲسۍ آسان، مطلب، یوٗنیٖک چیٖز ٲسۍ آسان، ڈِسٹِنٛکٹ چیٖز ٲسۍ آسان، تِم ٲسۍ گژھان یور، تِم ٲسۍ گژھان روٗس، رشیا، تِم ٲسۍ گژھان اَپٲری افغانستان، پاکستان، تِم ٲسۍ واریاہَن جایَن واتان اَپٲری، یورپ تہِ ٲسۍ تِم واتان۔ بیٚیہِ اَسہِ اوس آسان، مطلب، أسۍ ٲسۍ ہٮ۪کان، اِسلامیات اوس تَتہِ، بیٚیہِ ٲسۍ عربِک بولان، پٔرشِیَن بولان، بیٚیہِ باقٕے لینٛگویج۔ مگر ییٚمہِ پَتہٕ ہُہ پَتہٕ اَکھ کمیشن آو، ییٚلہِ أسۍ اَتھ منٛز بنٛد گٔے، اَتھ کانفلِکٹَس منٛز، تہٕ پَتہٕ گٔے یِم سٲری چیٖز گٔے بنٛد۔ مطلب، یہِ سورُے سون بِزنِس تہِ گوٚو ٹھپ، سون بِزنِس ہیوٚت نہٕ پَتہٕ یہِ بیٚیہِ کُنہِ جایہِ گٔژھِتھ کِہیٖنۍ، کیٛازِکہِ that was called as a Silk Route۔ ٹھیٖک چھا؟ یُس سینٹرل ایشیا اوس گژھان، سُہ اوس، that was called as Silk Route۔ یعنی تَپٲرۍ ٲسۍ واریاہَن، ییٚلہِ أسۍ تِجارت چھِ کران، اَسہِ چھُ واریاہَن کلچرن ہُنٛد سامنہٕ گژھان، اَسہِ چھُ واریاہَن لینٛگویجن ہُنٛد سامنہٕ گژھان۔ تِتھَے پٲٹھۍ اوس اَسہِ تہِ گژھان، بیٚیہِ یِمن تہِ، مطلب، قریشس تہِ گوٚو تی۔ یِمو کوٚر ایکسچینج پَنُن تہذیٖب، پَنُن کلچر، پَنُن تمدُن کوٚر یِمو کلچر ایکسچینج کٕمن سۭتۍ؟ باقین سۭتۍ، سیٖریا کٮ۪ن سۭتۍ، یمنہٕ کٮ۪ن سۭتۍ، ایجپٹ کٮ۪ن سۭتۍ۔ ٹھیٖک چھا؟ یِتھَے پٲٹھی اَسہِ تہِ اوس آسان تِتھَے پٲٹھی۔ پَتہٕ یہِ چھُ اللہ تعالیٰ سٕنٛز ٲس یہِ مرضی، اَسہِ ہیوٚک نہٕ پَتہٕ تور کُن گٔژھِتھ کِہیٖنۍ۔ ادروایز سون تِجارت تہِ اوس زبردست پَکان۔ پَتہٕ کیٛاہ گوٚو؟ یہِ پیوٚو مےٚ مٔنٛزی خیال کٔشیٖرِ ہُنٛد۔ یِم تہِ ٲسۍ تور گژھان تہٕ یِمو دوٚپ، ہے، أسۍ کَرو یہِ ڈِسٹرٛبیوٗٹ۔ یِم أمِس ژور نیٚچِوۍ ٲسۍ، یِمو کٔرۍ یِم ڈِسٹرٛبیوٗٹ اَکھ أکِس منٛز، اَکھ گوٚو بیٚیہِ طرفہٕ، اَکھ گوٚو بیٚیہِ طرفہٕ، بیٛاکھ گوٚو بیٚیہِ طرفہٕ، مطلب، ژور سایڈ رٔٹۍ یِمو، ناردٲرٕن، ساوتٲرٕن، ایٖسٹٲرٕن، ویسٹٲرٕن، یِمو رٔٹۍ یِم سٲری سایڈ۔ ٹھیٖک چھا؟ پَتہٕ ٲسۍ یِمَن ناو پٮ۪وان، یِمَن ژۄن بارنٮ۪ن پیوٚو ناو متجیرین۔ یہِ ووٚن مےٚ پٔتمہِ لَٹہِ تہِ، بہٕ چھُس وٕنکیٚنَس رِکیپ کَران، بہٕ چھُس نہٕ وٕنکیٚنَس زیادٕ ڈِٹیلَس منٛز گژھان کینٛہہ۔ یِمَن پیوٚو ناو متجیرین۔ متجیرین گٔے تِم، یِم تِجارت چھِ کَران۔ یا اصحاب الایلاف تہِ پیوٚو یِمَن ناو۔ اصحاب الایلاف گوٚو تِم، یِم ہسا محبت چھِ تھاوان، شفقت چھِ تھاوان۔ ٹھیٖک چھا؟ یِم محبت چھِ پھٲلاوان، یِم شفقت چھِ پھٲلاوان۔ تہٕ أتھۍ سۭتی گوٚو یِہُنٛد یہِ بِزنِس گوٚو یِمَن واریاہ، مطلب، مقبوٗل۔ بیٚیہِ یِمو ہیوٚت بیٛاکھ چیٖز تہِ کَرُن، ییٚلہِ یِم حٲج ٲسۍ یِوان باقیو جایو پٮ۪ٹھ، یِم ٲسۍ حج کَرنہِ یِوان، خانہ کعبَس، مطلب، طواف کَرنہِ یِوان، یِمو دوٚپ، ہے، أسۍ ہسا کَرو، مطلب، we'll be the host، أسۍ کَرو یِمَن سارنٕے ہوسٹ۔ تَمہِ چیٖز سۭتۍ کیٛاہ گوٚو یِمَن؟ یِم گٔے واریاہ مشہوٗر۔ یِم گٔے زبردست مشہوٗر۔ بیٚیہِ یُتُے یوت نہٕ کینٛہہ، مشہوٗرٕے یوت نہٕ کینٛہہ، یِمن کوٚرُکھ وۄنۍ ہر کُنہِ طرفہٕ یزتھ۔ یِمن کوٚرُکھ ہر کُنہِ طرفہٕ یزتھ۔ اگر فار ایگزامپل بہٕ اگر قریشُک آسہٕ ہا، بیٛاکھ نفر آسہِ ہا بیٚیہِ کُنہِ قبیٖلُک، مےٚ کَرٕہَن یِم زیادٕ مدد، مےٚ کَرٕہَن یِم زیادٕ یہِ یزتھ، مگر ہُمِس کَرٕہَن نہٕ کینٛہہ۔ ہُمِس ٲسۍ نہٕ سٔروایول چانسٕز تیٖتیٛاہ کینٛہہ۔ ہُمِس ہٮ۪کان تِم اَٹیک کٔرِتھ، ہُمِس ہٮ۪کان تِم لوٗٹِتھ، ہُمِس ہٮ۪کان تِم سیوٚدُے مٲرِتھ۔ تٔمِس ٲس نہٕ ذِمہٕ دٲری کینٛہہ۔ اگر بہٕ وَنہٕ ہا یُتُے یوت، بہٕ ہسا چھُس قُریشُک، بس مےٚ ترٛاوہن اَتی، مےٚ بہرِ نہٕ پتہٕ کانٛہہ اَتھٕ لاگنَس۔ یِتھَے پٲٹھۍ اوس یِمن تہِ، یِمن اوس وۄنۍ تھوڑا ایٖگو تہِ گوٚمُت، پرٛایڈ تہِ گوٚمُت، ہے، أسۍ ہسا چھِ قُریشِکۍ، أسۍ چھِ ہُم، أسۍ چھِ یِم۔ ییٚمہِ وِزِ پٔتمہِ لٹہِ ووٚن مےٚ، ییٚمہِ وِزِ یِمو اوٚن رسم الخط، موسٹ پرابلی ایران پٮ۪ٹھ، تَمہِ سۭتۍ گٔے یِمو تعلیٖم ہیٚژ یِمو پتہٕ پَرٕنۍ۔ پتہٕ بنے یِم تھوڑا، مطلب، ایڈوکیٹڈ بنے یِم، مطلب، یِم اِلِٹریٹ ٲسۍ، تِم پرنٲوِکھ اَصٕل پٲٹھۍ۔ ٹھیٖک چھا؟ گوٚو، یُس یہِ کلچرل ایکسچینج گوٚو، تَمہِ سۭتۍ ووت یِمن فٲیدٕ، ییٚمہِ وِزِ یِم اوکُن یوکُن گٔے۔ اَمہِ سۭتۍ مِلے یِمن سیکیورٹی تہِ۔ اوٚتانۍ ٲس یِمن مِزریبل کنڈِشن، یعنی یِم ٲسۍ چھٔکرٲوِتھ اورٕ یور، یِمن اوس فاقہٕ تہِ لگان منٛزٕ۔ مگر وۄنۍ کیٛاہ گوٚو، ییٚمہِ وِزِ یِم أکسٕے جایہِ ٲسۍ، یِمن چھُنہٕ، مطلب، یِم بنے وۄنۍ ہوسٹ، یِم چھِ وۄنۍ، مطلب، باقین خٲطرٕ رَنان، یِم چھِ وۄنۍ باقین خٲطرٕ انتظام کران۔ اوٚتانۍ کیٛاہ حالت ٲس؟ اوٚتانۍ ٲس نہٕ کِہیٖنۍ۔ بٹ یَتھ سوٗرس منٛز کیٛاہ چھُ وَنان اللہ تعالیٰ؟ Everything, every blessing is because of this house, because of the lord of this house. یُس یہِ گرٕ چھُ، یُس یہِ خانہ کعبہٕ چھُ، تَمیُک یُس رۄب چھُ، رب هذا البيت، یہِ ہسا چھےٚ تَمچی برکت۔ بیٚیہِ نسا چھَنہٕ یہِ تُہٕنٛز برکت کینٛہہ، بیٚیہِ چھَنہٕ یہِ کٲنٛسہِ ہٕنٛز برکت کینٛہہ۔ ٹھیٖک چھا؟ أتی وَنان اللہ تعالیٰ فرماوان، بسم الله الرحمن الرحيم، لإيلاف قريش۔ لإيلاف قريش گوٚو سیوٚد، مطلب، اگر أسۍ مطلب کَڑو اَتھ یِتھَے پٲٹھۍ، یہِ ہسا گوٚو، قریش ہسا گوٚو، یِمن ہسا گوٚو تعلق، یِم قریشس ہسا گوٚو تعلق، قریشس ہسا گوٚو یہِ، یِم ہسا بنے ایفیکشنیٹ، یعنی یِم ہسا گٔے عٲدی، یِمن ہسا گوٚو تعلق کتھ سۭتۍ؟ بزنسس سۭتۍ۔ یِمن ہسا گوٚو تعلق باقین چیٖزن سۭتۍ، بیٚیہِ لُکو ہیوٚت یِمن یزت کرُن۔ ٹھیٖک چھا؟ یہ، مطلب، یِم گٔے فیملیئر۔ یا بیٛاکھ مطلب گوٚو یہِ تہِ، اردوٗوَس منٛز چھِ وَنان اَتھ، یہ لوگ مانوس ہو گئے۔ مانوس مطلب گوٚو فیملیئر گژھُن، مطلب، یِمن گٔے زان۔ اکھ گٔے یِمن زان، بیٚیہِ گٔے لُکن تہِ یِہٕنٛز زان۔ فار ایگزامپل، بہٕ چھُس اکھ نفر، مےٚ چھُنہٕ کال تانۍ کانٛہہ زانان کٕہٕنۍ۔ پگاہ چھُس بہٕ گژھان یِہوٚے دۄن ترٛٮ۪ن جایَن ہور یور، مطلب، دۄن ترٛٮ۪ن جایَن چھُس بہٕ گژھان، بہٕ چھُس وَنان، ہے، بہٕ ہسا چھُس یہِ، بہٕ ہسا چھُس ہُہ۔ تہٕ وۄنۍ چھِ مےٚ لُکھ ہٮ۪وان زانٕنۍ۔ اکھ کوٚر مےٚ پَنُن پان تہِ اِنٹرٛڈیوٗس تِمَن نِش، بیٚیہِ گوس بہٕ تہِ تِمَن نِش اِنٹرٛڈیوٗس۔ ٹھیٖک چھا؟ بیٚیہِ گٔے تِم تہِ مےٚ نِش اِنٹرٛڈیوٗس۔ گوٚو، یہِ گوٚو ایکسچینج۔ تِتھَے پٲٹھۍ یِوان اللہ تعالیٰ، قریش ہسا گوٚو، قریشس ہسا مِلیو تعلق، قریش ہسا گوٚو، مطلب، یہِ فیملیئر، اِنگلِش پٲٹھۍ وَنان، Quraysh got accustomed۔ ٹھیٖک چھا؟ یُس یہِ لفظ چھُ ایلاف، ایلاف چھُ درٛامُت لفظ الفہٕ منٛز۔ الفس چھِ زٕ معنی۔ بہٕ وَنہٕ تۄہہِ اَمہِ پَتہٕ تہِ ایلافس چھِ بیٚیہِ کینٛہہ معنی۔ الفس چھِ زٕ معنی، یعنی کُنہِ چیٖزُک عٲدی گژھُن، کُنہِ چیٖزٕ سۭتۍ وابستہٕ گژھُن۔ ٹھیٖک چھا؟ مطلب، فار ایگزامپل، مےٚ اوس نہٕ 12تھس تانٮ۪تھ کمپیوٗٹر تَگان چلاوُن۔ مےٚ اوس نہٕ کمپیوٗٹر کیٛاہ تَگان چلاوُن، مےٚ اوس نہٕ یہِ آن تہِ تَگان کَرُن۔ مگر پَتہٕ گوس بہٕ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ اَتھ نِش فیملیئر، اَتھ نِش ییٚلہِ بہٕ اَتھ اورٕ یورٕ زیٖر کٔر، بہٕ گوس اَتھ نِش تھوڑا وابستہٕ۔ یِتھَے پٲٹھۍ اللہ تعالیٰ یِنَس فرمان، یِم ہسا گٔے وابستہٕ۔ الف مطلب گوٚو کُنہِ چیٖزُک عٲدی بَنُن، کُنہِ چیٖزُک عادت کَرُن، کُنہِ چیٖزُک وابستہٕ روزُن۔ یا بیٛاکھ مطلب چھُ اَتھ یہِ تہِ زِ پھٹنہٕ پتہٕ سۄمبُن الفُک۔ یِم کیٛاہ ٲسۍ اوٚتانۍ؟ یِم ٲسۍ اوٚتانۍ چھٔکرٲوِتھ۔ وۄنۍ کیٛاہ مِلے یِم؟ یِم سَمے وۄنۍ أکسٕے جایہِ، یِم گٔے یَکجاہ۔ ایلافُک مطلب گوٚو یِہوٚے، یَکجاہ گژھُن۔ کَمہِ پتہٕ؟ پھٹنہٕ پتہٕ۔ کینٛہہ عربِک یِم زانن وٲلۍ چھِ، یِم لِنٛگوِسٹ چھِ، عربِک، مطلب، عربِک لینٛگویج پٮ۪ٹھ یِم ہولڈ چھِ تھاوان، تِم چھِ وَنان زِ اَمیُک مطلب ہسا گوٚو تعجب کَرُن۔ تعجب، مطلب، کُنہِ چیٖزَس پٮ۪ٹھ چھُنہ، مطلب، گژھان أسۍ حٲران۔ تِتھَے پٲٹھی کینٛہہ عربِک لِنٛگوِسٹ چھِ وَنان، یہِ ہسا گوٚو، مطلب، it means to express surprise، مطلب، امیز گژھُن کُنہِ چیٖزَس پٮ۪ٹھ۔ یا تِم چھِ اَکھ محاورٕ وَنان، لذيذ ما صنعنا به، یعنی، ہے، ژےٚ وُچھتھ یہِ نفر، تۄہہِ وُچھوٕ یہِ نفر، أمِس کیُتھ سلوٗک کوٚر مےٚ، أمِس سۭتۍ کِتھ پٲٹھۍ آس بہٕ پیش، مگر تُہۍ وٕچھِو أمۍ سُنٛد بِہیوِیَر کیٛاہ چھُ۔ مطلب، بہٕ زَن چھُس وَنان کٲنٛسہِ، بہٕ زَن چھُس کَمپٕلین کَران زِ تُہۍ وٕچھتو أمِس نفرَس کیٛاہ گوٚو، مےٚ کوٚر أمِس یورٕ سلام، مےٚ کٔر أمِس اَصٕل پٲٹھۍ کَتھ، مگر اورٕ کیٛاہ چھُ یہِ کَران؟ اورٕ چھُنہٕ یہِ جوابٕے دِوان۔ یِتھَے پٲٹھۍ، مطلب، بہٕ گوس نا حٲران۔ It is in that context. یعنی ییٚمِس چھُ اللہ تعالیٰ فرماوان، تُہۍ وٕچھِو، یِمن مِلیو ہر کانٛہہ چیٖز، یِمن مِلے سیکیورٹی تہِ، یِمن مِلیو کھٮ۪ن چٮ۪ن تہِ، مگر پتہٕ کیٛاہ چھِ یِم کران؟ یِم چھِ اُلٹہٕ کران سٲرسٕے۔ یہِ نہٕ یِمن پزِ ہا کرُن، تہِ چھِ یِم کران۔ اَمیُک مطلب کیٛاہ گوٚو تیٚلہِ؟ تُہۍ وٕچھتو قریشُک کیٛاہ، مطلب، بِہیویَر چھُ۔ اکھ دیُت اللہ تعالیٰ ہن، یُس یِم خانہ کعبس اورٕ یورٕ چھِ کران، اتھ رٲچھ چھِ کران، اتھ چھِ پٲروی کران، یہِ کمہِ خٲطرٕ چھُ؟ مطلب، یہِ کٔمۍ دیُت یِمن؟ یُس یہِ یزت چھُ، یہِ چھُ امہِ کعبن دیُتمُت۔ امہِ کعبُک رۄب کُس چھُ؟ چھُ بٲری تعالیٰ، یعنی اللہ تعالیٰ چھُ امیُک رۄب۔ مطلب، یِم کیٛاہ چھِ ونان؟ یہِ ہسا چھُ سانے سۭتۍ۔ تُہۍ وٕچھِو یِہُنٛد بِہیویَر کیٛاہ چھُ۔ اللہ تعالیٰ ہن سوٚمبرٲے یِم أکسٕے جایہِ، مگر توٚپتہٕ تہِ کیٛاہ چھِ یِم کران؟ یِم چھِ اللہ تعالیٰ سٕنٛز نافرمٲنی کران۔ یِم چھِ سیوٚد وَنان، ہے نسا، اَسہِ چھَنہٕ پَیی، أسۍ ہٹو نہٕ پننہِ ہَنہِ کینٛہہ، یہِ اَسہِ کَرُن چھُ، أسۍ کَرو تی۔ ایٖلافُک مطلب چھُ بیٛاکھ اُلفہ۔ اُلفہ لفظ مطلب گوٚو کٲنٛسہِ آسُن اکھ نرم دِل، نرم دِل آسُن۔ بیٚیہِ کٲنٛسہِ خٲطرٕ آسُن شفقت، شفقت مطلب شفقتٕکۍ احساس آسٕنۍ، شفقتٕکۍ اِموشن آسٕنۍ، فیٖلِنٛگٕس آف ایفیکشن۔ ٹھیٖک چھا؟ یہِ گوٚو اُلفہ۔ بیٛاکھ لفظ چھُ أتھۍ منٛزٕے، مطلب ییٚلہِ أسۍ تھوڑا ڈیٖپ چھِ گژھان، الفہ ییٚلہِ بیان چھِ أسۍ کران، الفہ چھُ لفظ آمُت سورہ آل عمرانس منٛز۔ سورہ آل عمران، آیت نمبر 103۔ ییٚتنَس اللہ تعالیٰ چھُ وَنان، فرماوان زِ "واعتصموا بحبل الله جميعا ولا تفرقوا"۔ ٹھیٖک چھا؟ تَتہِ نَس چھُ یِوان لفظ یہِ الفہ۔ الفہ مطلب گوٚو دۄن نفرن منٛز محبت گژھُن۔ It means to happen love between two people. ییٚلہِ أسۍ وَنان چھِ ایٖلاف، ایٖلافُک بیٛاکھ مطلب چھُ، مطلب کُنہِ چیٖزَس سۭتۍ محبت کَرٕنۍ جلدی، مطلب to make love happen immediately، مطلب جلدی۔ ٹھیٖک چھا؟ اَمیُک مطلب گوٚو، مطلب سیوٚد ژھیٚٹِس منٛز زِ کُنہِ چیٖزَس پٮ۪ٹھ حٲران گژھُن، کُنہِ چیٖزَس پٮ۪ٹھ مطلب ہُہ تعجب کَرُن زِ یِمَن کیٛاہ گوٚو۔ ییٚتنَس چھُ اللہ تعالیٰ وَنان یی زِ قریشَس دیُت اَسہِ یوٗتاہ، قریشَس دیُت اَسہِ یزت، قریشَس دیُت اَسہِ سیکیورٹی، قریشَس دیُت اَسہِ مطلب کھٮ۪ن چٮ۪ن تہِ، مگر توٚپتہٕ تہِ یِم چھِ غفلت برتان کَتھ نِش؟ اللہ تعالیٰ سٕنٛزِ عبادت نِش۔ أتی وَنان اللہ تعالیٰ، "إيلافهم رحلة الشتاء والصيف"۔ یِم ہسا بنٲے مےٚ، یِمن کوٚر مےٚ وابستہٕ کتھ سۭتۍ؟ کتھ سۭتۍ؟ رحلة الشتاء والصيف۔ یعنی یِم ہٮ۪کن پتہٕ کوٚت تہِ گٔژھِتھ، وِنٹرس منٛز تہِ ہٮ۪کن یِم یہِ سفرس گٔژھِتھ، سمرس منٛز تہِ ہٮ۪کن یِم سفرس گٔژھِتھ۔ یہِ ٲس نہٕ یہِ لگجری، یعنی یہِ فریڈم، یہِ لگجری ٲس نہٕ یہِ باقین قبیٖلن کینٛہہ۔ یہِ کیازِ ٲس نہٕ باقین قبیٖلن؟ بہٕ وَنو تۄہہِ اَمہِ پتہٕ کیازِ ٲس نہٕ باقین قبیٖلن۔ کیازِ کہِ وَتہِ ٲسۍ گُنڈٕ آسان، وَتہِ ٲسۍ مطلب موٲلی آسان، وَتہِ ٲسۍ واریاہ مطلب تِم خطرناک نفر آسان، یِم تہِ کٲنٛسہِ وٕچھان ٲسۍ، تِم ٲسۍ تٔمِس لوٗٹان۔ اگر کانٛہہ گرُپ تہِ آسہِ ہا، اورٕ آسہِ ہا بیٛاکھ گرُپ، موالین ہُنٛد گرُپ آسہِ ہا، گُنڈن ہُنٛد گرُپ آسہِ ہا، تِم کرہن یِمن ضبط، مال کھیانکھ یا مارہنکھ أتی، یِمن اوس نہٕ پرواے کینٛہہ۔ مطلب، یہِ فار ایگزامپل، تُہۍ چھِو حلوکھ جایہِ کِنۍ پکان، تۄہہِ کیٛاہ باسیو؟ تۄہہِ کیٛاہ باسیو؟ مطلب سیوٚد چھُ، مطلب، this is a basic question. تُہۍ چھِو حلوکھ وَتہِ کِنۍ پکان، اَتہِ چھُنہٕ کٕہٕنۍ پکان۔ یا ایٖوٕن if تُہۍ چھِو گرُپَس منٛز پکان، تُہۍ چھِو زٕ نفر پکان، تُہۍ چھِو ترٛےٚ نفر پکان، تۄہہِ کیٛاہ باسیو؟ اوبویسلی تۄہہِ باسیو اِنسِکیور پَنُن پان، تۄہہِ باسیو ہے نسا ہے تھوڑا چھُ آرام سان پَکُن، تھوڑا چھُ آرام سان پَکُن، تھوڑا چھُ کھوٗژۍ کھوٗژۍ پَکُن۔ اگر یَپٲرۍ درٛاو کانٛہہ، اگر یَپٲرۍ درٛاو کانٛہہ، خبر شال یِیا، خبر کینٛہہ نفر یِیا، کیٛازِکہِ بہٕ چھُس یَتھ علاقَس نِش مطلب اَنجان، بیٚیہِ ییٚتِکۍ لوٗکھ تہِ چھِ مےٚ نِش اَنجان، نہ زانَن تِم مےٚ، نہ زانَن بہٕ تِمَن۔ گوٚو اَمہِ نِش چھِ چانسٕز یہِ زِ کانٛہہ ہیٚکہِ اَٹیک کٔرِتھ، کانٛہہ ہیٚکہِ لوٗٹِتھ۔ مگر اللہ تعالیٰ ہَن کیٛاہ اوس یِمَن کوٚرمُت؟ یِم ٲسۍ ہٮ۪کان سفر کٔرِتھ کُنہِ تہِ جایہِ۔ یِم چاہے سمرس منٛز کرہن سفر، تجارتی سفر، چاہے یِم کرہن ونٹرس منٛز تجارتی سفر، کِہیٖنۍ، کینٛہہ چھُنہٕ پرواے۔ یِمن اوس اَکوے چیٖز وَنُن، "أنا من حرمي"، بہٕ ہسا چھُس حرمہٕ پٮ۪ٹھ۔ ٹھیٖک چھا؟ یِم ٲسۍ گژھان، مطلب، سمرس منٛز ٲسۍ یِم گژھان سیٖریا، فلسطیٖن، یعنی سیٖریا مطلب گوٚو شام، شام ٲسۍ گژھان، فلسطیٖن ٲسۍ گژھان۔ کر؟ سمرس منٛز۔ سمرس منٛز کیازِ ٲسۍ یِم اور گژھان؟ کیازِ کہِ تِم ٲسۍ سرد علاقہٕ۔ ٹھیٖک چھا؟ بیٚیہِ وِنٹرس منٛز ٲسۍ یِم گژھان یور، جنوٗبس کُن، یعنی ساوُتھ۔ اتھ منٛز ساوُتھس منٛز اوس یِوان یمن۔ یمن کیازِ ٲسۍ یِم گژھان؟ کیازِ کہِ سُہ اوس آسان گرم، مطلب تتہِ اوس آسان تاپھ، باقٕے چیٖز۔ ٹھیٖک چھا؟ أتی وَنان اللہ تعالیٰ، "فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ"۔ ییٚمہِ وِزِ لفظ فَ چھُ یِوان، فَ چھُ یِوان کُنہِ وِزِ خوشخبری خٲطرٕ، کُنہِ وِزِ، مطلب، یہِ وارننگ خٲطرٕ، یعنی انذار خٲطرٕ۔ بیٛاکھ ترٛیٚیِم چیٖز، کُنہِ وِزِ چھُ یِوان یہِ اِمپرٛٮ۪س کرنہٕ خٲطرٕ، یعنی اِمپرٛٮ۪س مطلب گوٚو تھرسٹ ترٛاونہٕ خٲطرٕ۔ مطلب، کانٛہہ چیٖز چھِنہ أسۍ بار بار وَنان، "ہے، ژٕ کٔرۍ زِ یہِ کٲم، ژٕ کٔرۍ زِ یہِ کٲم، مےٚ ووٚنُے ژےٚ دۄیہِ لَٹہِ، ژٕ کٔرۍ زِ یہِ کٲم۔" تٔمِس لیکھۍ زِ میسیج، تٔمِس ؤنۍ زِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، سیوٚد ؤنۍ زِس، اَصٕل پٲٹھۍ ؤنۍ زِس۔ ییٚمہِ وِزِ اللہ تعالیٰ چھُ فَ کران استعمال، اَمیُک مطلب گوٚو، this is very important. Everything is important, but when Allah uses فَ, فَ means this has to be taken very seriously. یہِ چھُ سیٖریَسلی، مطلب، رَٹُن۔ فَ مطلب گوٚو سو، یعنی پس، "فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ"۔ تیٚلہِ کٔرِو سا کٔمۍ سٕنٛز یہِ غۄلٲمی؟ تیٚلہِ کٔرِو کٔمۍ سٕنٛز یہِ عبادت؟ اللہ تعالیٰ سٕنٛز۔ "رَبَّ هَذَا الْبَيْتِ"، یُس ییٚمہِ خانہ کعبُک رۄب چھُ، تٔمۍ سٕنٛز عبادت کٔرِو تیٚلہِ۔ بس۔ یہِ بیت چھُنہ بیت؟ بیت کَتھ چھِ وَنان تیٚلہِ؟ بیت چھِ وَنان گَرَس۔ یہِ گَرٕ مطلب گوٚو یِہوٚے کعبہ۔ اَمہِ نِش چھُ اللہ تعالیٰ سیوٚد وَنان زِ یۄس ہسا تُہٕنٛز یہِ بلیسنگ چھو نا، یۄس ہسا تُہٕنٛز یہِ برکت چھو، this is because of this house only, and this house belongs to Allah only. اَتھ منٛز ٲسۍ یِمو تھٲومٕتۍ 360 یِم بُت، 360 بُت ٲسۍ یِمو تھٲومٕتۍ، مگر یِم ٲسۍ سیوٚد، مطلب، یِمن اوس دِلس منٛز سیوٚد یقیٖن زِ نہ، حالانکہِ یِم ٲسۍ سیوٚد برونٛٹھ کنہِ، مطلب، لات، منات، عُزا ہس برونٛٹھ کنہِ ٲسۍ یِم، مطلب، پنٕنۍ سیکرِفایسز کران، یعنی یِم ٲسۍ اوٗنٹ ذبح کران تِمنٕے خٲطرٕ، فار سم فیورز۔ اَسہِ دِ سا یہِ، اَسہِ دِ سا ہُہ۔ مےٚ چھُ پٮ۪وان یاد، ییٚمہِ وِزِ حضرت عمرو بن عاص رضی اللہ تعالیٰ عنہ سوٗزُکھ یور حبشہ۔ کیٛاہ کرنہِ؟ سُہ اوس تَمہِ ساتہٕ ایٖمان اَننَے۔ تٔمِس ووٚنُکھ قُریشَن، "ہے، أسۍ ہسا چھِ ژےٚ بھروسہٕ کران، ژٕ ہسا چھُکھ اَسہِ master mind, you are the master mind of Quraysh, so you will have to go there, you will have to convince this Najashi"، یُس تَتیُک پریزیڈنٹ اوس، یُس تَتیُک بادشاہ اوس، ژےٚ ہسا چھُے تٔمِس کرُن کیٛاہ؟ کنوِنس چھُے ژےٚ کرُن کَمہِ خٲطرٕ؟ یِم ہسا مُسلمان چھِ اور آمٕتۍ، تِم دِکھ سا ژٕ یوٗرۍ، بس مسلہٕ ختم۔ سُہ چھُ وَنان پَتہٕ، ییٚمہِ وِزِ سُہ اورٕ آو ناکام گٔژھِتھ، سُہ چھُ وَنان پَتہٕ یِمنٕے بُتَن، کیٛاہ مےٚ کوٚر نا تۄہہِ برونٛٹھ کَنہِ اوٗنٹ قۄربان؟ تۄہہِ تھٲوٕ نا تَمیُک تہِ عزت روٗزوٕ نہٕ، تَمیُک تہِ لحاظ روٗزوٕ نہٕ تۄہہِ کِہیٖنۍ نہٕ؟ یہِ کُس چھُ وَنان؟ عمرو بن عاص رضی اللہ عنہ، ییٚمہِ وِزِ تِم ایٖمان ٲسۍ اَننَے۔ گوٚو، یِم ٲسۍ پننٮ۪ن حاجاتن خٲطرٕ کٔمِس برونٛٹھ کَنہِ گژھان؟ یِمنٕے بُتَن برونٛٹھ کَنہِ۔ مگر یِمن ٲس پَے زِ حقیٖقی رۄب چھُ اللہ تعالیٰ۔ مطلب، یِم کیٛازِ ٲسۍ یِمن برونٛٹھ کَنہِ کران؟ کیٛازِکہِ یِم بُت کرہن سُفٲرِش کٔمِس؟ سٲنۍ سُفٲرِش کرہن اللہ تعالیٰ ہَس نِش، جو آسمانوں کا رب ہے، جو ہمارا رب ہے۔ أکِس منٛز، مطلب، أکِس آیتہِ منٛز، اللہ تعالیٰ فرماوان رسول پاک صلی اللہ علیہ وسلم، یا رسول صلی اللہ علیہ وسلم، اگر تُہۍ یِمن ؤنِو، یہ آپ کا رب کون ہے؟ They will definitely say, our رب is Allah. ٹھیٖک چھا؟ اگر یِمن ؤنِو تُہۍ آسمانن ہُنٛد رۄب کُس چھُ، یِم وَنن سیوٚد اللہ تعالیٰ۔ مگر یِمن کیٛاہ کانسیپٹ اوس؟ یِم لات، عُزا، منات چھِ، یِم ہسا چھِ سٲنۍ میسیج واتناوان اللہ تعالیٰ ہَس نِش۔ یِم ہسا یِم 360 بُت چھِ، یِم ہسا چھِ سٲنۍ میسیج واتناوان اللہ تعالیٰ ہَس نِش۔ بٹ بدقسمتی سان یہِ کانسیپٹ چھُ وُنہِ تہِ زِندٕ۔ ساوُتھ ایشیاہَس منٛز چھُ یہِ زیادٕ زِندٕ، پاکِستانَس منٛز، بنگلہ دیشَس منٛز، ہِندُستانَس منٛز، کٔشیٖرِ منٛز۔ یہِ چھُ زَن تۄہہِ، مےٚ چھِنہٕ ایگزامپٕلز دِنٕچ ضوٚرَتھ کینٛہہ، تۄہہِ چھِ پَے تِم کَم کیسز چھِ۔ ٹھیٖک چھا؟ تہٕ یہِ کیازِ کہِ یِمن اوس کر گوٚمُت یقیٖن زِ سون رۄب چھُ اللہ؟ ییٚمہِ وِزِ یِمو سیوٚد وُچھ زِ یُس یہِ خانہ کعبہ ہسا چھُ، یہِ بچو نہٕ بُتو کینٛہہ، یہِ بچو ابابیٖلو۔ ابابیٖل کٔمۍ سوٗزۍ؟ ابابیٖل سوٗزۍ اللہ تعالیٰ ہن۔ کیازِ کہِ یِم ٲسۍ سیوٚد کران منٛگ منٛگ۔ عبدالمطلبن کیٛاہ ووٚن؟ تٔمۍ ووٚن سیوٚد، "This is not my house, this belongs to Allah." بہٕ چھُس پننِس گرس ذِمہٕ دار، مگر یہِ گرٕ، یہِ چھُ اللہ تعالیٰ ہس، اس لیے سُہ کرِ اتھ پنٕنۍ رٲچھ۔ یِتھے پٲٹھۍ یہِ کانسیپٹ، یہِ یقیٖن اوس سارنٕے اتہِ۔ تِم ٲسۍ پتہٕ کران خۄدایس منٛگ منٛگ أتی، "یا رۄبا، یہِ بچاو، پنُن گرٕ بچاو۔" ٹھیٖک چھا؟ تہٕ تَمہِ وِزِ گوٚو یِمن یقیٖن زِ یُس ابرہٕنۍ بٔڑ آرمی ٲس، سۄ کٔمۍ ٲس؟ مطلب، تَمہِ نِش کٔمۍ دیُت اَسہِ نجات؟ تَمہِ نِش دیُت اَسہِ نجات صرف تہٕ صرف اللہ تعالیٰ، یُس ییٚمہِ خانہ کعبُک رۄب چھُ۔ مطلب، اَمہِ پتہٕ چھُ اَسہِ یہِ تہِ تران فِکرِ زِ اللہ تعالیٰ ہن کِتھ پٲٹھۍ دِژ یِمن اکھ، مطلب، برکت، اللہ تعالیٰ ہن کِتھ پٲٹھۍ دیُت یِمن عزت، اللہ تعالیٰ ہن کِتھ پٲٹھۍ دِژ یِمن سیفٹی، ییٚمہِ وِزِ یِم أکسٕے جایہِ سۄمبے، بیٚیہِ کتنس سۄمبے؟ خانہ کعبس سۭتۍ۔ یِمن کیٛاہ اوس گژھان؟ یِم ہٮ۪کہٕ ہن کُنہِ تہِ جایہِ گٔژھِتھ، یِم ہٮ۪کہٕ ہن کُنہِ تہِ جایہِ گٔژھِتھ۔ They could visit any part of every country fearlessly. Any part. یہِ whereas یِم باقٕے قبیٖلہٕ ٲسۍ آسان، تِمن ٲس نہٕ یہِ لگجری آسان کینٛہہ، تِمن اوس پٮ۪وان کھوٗژۍ کھوٗژۍ روزُن۔ تَتی وَنان اللہ تعالیٰ، "الذي أطعمهم من جوع وآمنهم من خوف۔" الذي، جس نے، ییٚمۍ تُہۍ کھیٛانٲوٕ، أطعمهم من جوع، کَمہِ نِش؟ ییٚمہِ وِزِ تۄہہِ یہِ فاقہٕ ٲسِو لگان، ییٚمہِ وِزِ تۄہہِ، مطلب، ہنگر اوسوٕ، تَمہِ وِزِ کٔمۍ بچٲونو تُہۍ؟ تَمہِ وِزِ کٔمۍ کھیٛانٲونو تُہۍ؟ اللہ تعالیٰ۔ الذي، یعنی چھُنہ وَنان، اللہ تعالیٰ چھُنہ یہِ وَنان ییٚتنَس، "فليعبدوا رب هذا البيت"، تٔمِس رۄبَس کٔرِو کیٛاہ؟ تٔمِسٕے رۄبَس کٔرِو عبادت۔ کٔمِس رۄبَس؟ "الذي أطعمهم من جوع"۔ یِم چھِ ییٚتنَس زٕ جملہٕ۔ یعنی تٔمِس رۄبَس، ییٚمۍ تُہۍ کھیٛانٲوٕ، ییٚمہِ وِزِ تۄہہِ فاقہٕ ٲسوٕ لگان، ییٚمہِ وِزِ یِم اورٕ یورٕ ٲسۍ آسان، تَمہِ وِزِ ٲسۍ نہٕ یِمَن فاقہٕ لگان۔ مطلب، ییٚمہِ وِزِ یِم اورٕ یورٕ، مطلب، اکھ أکِس سۭتۍ ٲسۍ نہٕ کِہیٖنۍ، تَمہِ وِزِ ٲسۍ یِمَن سیوٚد، اکھ اوس فِیَر یِمَن، اکھ اوس یِمَن ہنگر۔ یِمَن اوس نہٕ، مطلب، روزان یہِ خیال کِہیٖنۍ زِ خبر اَسہِ مِلیا پگاہ کھٮ۪ن کِنہٕ نہ۔ مگر ییٚمہِ ساتہٕ یِم خانہ کعبَس أنٛدۍ پٔکۍ وٲتۍ، بس، یِمَن مۄکلے تِم سٲری یِم ؤریٖز۔ ٹھیٖک چھا؟ بیٚیہِ اَتہِ نَس چھُ دِوان اللہ تعالیٰ بیٚیہِ اَتہِ نَس أکِس چیٖزَس نِش اِشارٕ، سُہ گوٚو یہِ زِ تۄہہِ آسیو پَے، سورہ ابراہیمس منٛز، آیت نمبر 17، یَتھ منٛز اللہ تعالیٰ چھُ کران ذِکر کٔمۍ سُنٛد؟ کٔمۍ سُنٛد کران ذِکر؟ حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ یعنی ییٚمہِ وِزِ حضرت ابراہیم علیہ الصلوۃ والسلام چھِ کران دُعا، یا باری تعالیٰ، یُس یہِ گرٕ چھُے، مےٚ ہسا چھِ پنٕنۍ یِم ترٛٲومٕتۍ أتی، مطلب، یِم زُرۍ چھِ، یِم ہسا چھِ أتی۔ یعنی چھُ اللہ تعالیٰ فرمان، "ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون۔" یا باری تعالیٰ، مےٚ ہسا چھِ اکھ آباد کٔرمٕژ یا اکھ جایہِ یۄس غیر، مطلب، ییٚتنَس نہٕ کِہیٖنۍ چھُ، یَتھ منٛز نہٕ، ییٚتنَس نہٕ زِراعت چھُ، ییٚتنَس نہٕ پرٛوڈکٹِوِٹی چھےٚ کِہیٖنۍ نہٕ، اس لیے میٲنۍ قوم کٔرۍزٮ۪ن یِمن، یِم کٔرۍزٮ۪کھ آباد، یِمن دیٖزِ کھٮ۪ن، یِمن کٔرۍزِ، مطلب، سیکیورٹی دیٖزِ یِمن۔ بیٚیہِ بیٛاکھ چیٖز، تاکہِ یِم پَرن نٮ۪ماز، وَيُقِيمُوا الصَّلَاةَ، لِيُقِيمُوا الصَّلَاةَ فَاجْعَلْ أَفْئِدَةً مِنَ النَّاسِ تَهْوِي إِلَيْهِمْ وَارْزُقْهُمْ مِنَ الثَّمَرَاتِ لَعَلَّهُمْ يَشْكُرُونَ، تاکہِ یِم روزن چٲنۍ شُکر گُزار۔ ٹھیٖک چھا؟ تہٕ یہِ اوس حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد دُعا، یُس تَمہِ ساتہٕ گوٚو سیوٚد اَصٕل پٲٹھۍ قبوٗل۔ بہٕ وَنو تۄہہِ بیٛاکھ حالت اَمہِ سۭتۍ۔ مےٚ کٔرۍ یِم، یُس یِمن اوس نا خوف، یہِ کوٚر مےٚ دۄن چیٖزن منٛز ڈِوایڈ۔ سُہ گوٚو اکھ اِنڈِوِجوَل خوف، بیٛاکھ گوٚو کلیکٹِو خوف۔ اِنڈِوِجوَل خوف کیٛاہ اوس؟ اکھ مِلیو یِمن، یِمن دیُت اللہ تعالیٰ ہن کھٮ۪ن، وآمنہم من خوف، بیٚیہِ سیکیورٹی۔ آمنہم مطلب گوٚو سیکیورٹی، من خوف، کَمہِ نِش؟ خوفہٕ نِش۔ یِمن کَمہِ خوف اوس؟ بہٕ وَنو تۄہہِ زٕ چیٖز، اِنڈِوِجوَل خوف بیٚیہِ کلیکٹِو خوف، یعنی فِیر۔ اِنڈِوِجوَل خوف کیٛاہ اوس آسان؟ اَتہِ اوس نہٕ پننہِ ٹرایبہِ نٮ۪بر اوس نہٕ اکھ نفر ہٮ۪کان نیٖرِتھ کِہیٖنۍ۔ پننہِ قبیٖلہٕ نٮ۪بر اوس نہٕ ہٮ۪کان اکھ نفر نٮ۪بر نیٖرِتھ کِہیٖنۍ۔ کیٛازِ؟ نیٚبرۍ کِنۍ چھِ لُٹیرٕ جماعت، نیٚبرۍ کِنۍ چھِ گُنڈٕ، نیٚبرۍ کِنۍ چھِ یِمن أسۍ وَنان چھِ بدماش، نیٚبرۍ کِنۍ چھِ لفنگہٕ، یِم ہسا رٹن۔ بیٚیہِ پتہٕ کیٛاہ اوس گژھان أمِس؟ فار ایگزامپل، اکھ نفر نیرِ پننہِ قبیٖلہٕ نٮ۪بر، أمِس ٲس نہٕ سیکیورٹی روزان کِہیٖنۍ۔ اگر أمِس کانٛہہ گرُپ وٕچھِ ہا، لفنگن ہُنٛد گرُپ وٕچھِ ہا کانٛہہ، ظٲلمن ہُنٛد گرُپ وٕچھِ ہا کانٛہہ، تِم کیٛاہ کرہن أمِس؟ یا تہٕ مارہنس، یا تہٕ نِہنس، مطلب، یا تہٕ لوٗٹہنس، یا تہٕ نِہنس مال، یا تہٕ کرہنس زخمی، یا تہٕ کرہنس، مطلب، یہِ پنُن قٲدۍ بناوہنس، پتہٕ بناوہنس پنُن غۄلام۔ یہِ اوس اَتہِ مشہوٗر، یہِ اوس اَتہِ، مطلب، نارمل زِ غۄلام بناوُن۔ یُس تہِ وٕچھوکھ، سُہ کریوکھ گۄڈٕ قٲد، تَمہِ پتہٕ بناویوکھ غۄلام۔ سو، یہِ اوس اِنڈِوِجوَل یہِ خوف۔ کلیکٹِو خوف کیٛاہ اوس؟ یُتھُے یِم قبیٖلہٕ ٲسۍ نا اورٕ یورٕ بسان، مطلب، اَکہِ جایہِ اکھ ییٚتنَس، بیٛاکھ ہُتنَس، بیٛاکھ ییٚتنَس، یِمن اوس روزان راتس خوف، یِمن ٲس نہٕ نیٚنٛدرٕے یِوان زِ خبر راتس ما گژھِ اَٹیک، خبر کانٛہہ قبیٖلہٕ ما کرِ اَسہِ پٮ۪ٹھ اَٹیک، کانٛہہ گرُپ ما کرِ اَسہِ پٮ۪ٹھ اَٹیک، أسۍ کیٛاہ کرو تَمہِ ساتہٕ؟ اَسہِ چھُنہٕ ڈِفٮ۪نس تہِ تیوٗتاہ کِہیٖنۍ۔ بیٚیہِ ییٚمہِ اگر یِم، فار ایگزامپل، یِم، یہاں تک کہ یِم اگر نیرہن گرُپس منٛز تہِ، پانٛژھ شےٚ نفر نیرہن گرُپس منٛز تہِ، یِمن ٲس نہٕ توتہِ سیکیورٹی روزان کِہیٖنۍ، یِمن ٲس نہٕ توتہِ یہِ گارنٹی کِہیٖنۍ زِ یِم یِہن اورٕ زِندَے واپس۔ پتہٕ چھنہٕ کتھٕے، یِم کرہن پتہٕ تجارت۔ اوہو، یِم ٲسۍ نہٕ، مطلب، یِمن اوس سیوٚد پَے زِ اگر ہسا أسۍ درٛاے ییٚمہِ قبیٖلہٕ نٮ۪بر، ییٚمہِ باؤنڈری نٮ۪بر، بس، اَسہِ چھنہٕ پتہٕ گارنٹی کِہیٖنۍ۔ مگر قریشس کیٛاہ دیُت اللہ تعالیٰ ہن؟ اکھ دیُتنکھ کھٮ۪ن۔ کِتھ پٲٹھۍ؟ ییٚمہِ وِزِ یِم سمے، یِمو کٔرۍ پنٕنۍ رِسورسز جمع۔ مطلب، اگر أسۍ سوشل ورک یہِ تھیوری وٕچھو، ییٚمہِ وِزِ أسۍ اکھ کمیونٹی چھِ پران، تَتھ منٛز چھِ أسۍ وٕچھان ہُہ اکھ وی فیٖلِنٛگ۔ وی فیٖلِنٛگ مطلب گوٚو، أسۍ چھِ أکسٕے جایہِ بسان۔ اگر أکِس میٲنِس، مطلب، فار ایگزامپل، أکِس ہمسایَس کرِ کانٛہہ کینٛہہ، تُہۍ گٔژھۍزیو گامَن منٛز، تُہۍ گٔژھۍزیو تَتھ علاقَس منٛز، ییٚتنَس سٲنۍ گُجر بکروال چھِ بسان۔ اگر کٲنٛسہِ چھُنہ آسان، اگر نہٕ بہٕ زانان تہِ آسان کِہیٖنۍ سُہ، مطلب، سُہ چھُ میٲنسٕے علاقَس منٛز بسان، اگر تٔمِس سۭتۍ کرِ کانٛہہ غلط پٲٹھۍ کَتھ، پَتہٕ وَنہِ سُہ مےٚ، "ہے، یہِ ہسا چھُ مےٚ یِتھ پٲٹھۍ کران"، بہٕ وۄتھٕ تٔمۍ سٕنٛدِ بدلہٕ۔ This is called community feeling, we feeling. گوٚو، أسۍ کیٛاہ چھِ کران؟ مطلب، یِمن کیٛاہ اوس آسان؟ یِم ٲسۍ اکھ أکِس سۭتۍ جُڑِتھ آسان، ییٚمہِ وِزِ یِم أتی سَمے۔ ہُمہِ وِزِ اوس یِمن آسان، مطلب، روزان شامَس یہِ خیال زِ خبر کانٛہہ کرِ۔ یِمن ٲس نہٕ نیٚنٛدٕر تہِ پٮ۪وان کِہیٖنۍ اَصٕل پٲٹھۍ، کیٛازِکہِ یِمن ٲس پَے، ییٚلہِ أسۍ سورہ عادیات پَرو، اِنشاءاللہ، تَتھ منٛز چھُ سیوٚد وَنان زِ یِمن ہسا اوس آسان خوف، بیٚیہِ یِم ہسا ٲسۍ غارت گری کران، یِم ٲسۍ گژھان باقین قومن پٮ۪ٹھ کران، باقین قبیٖلن پٮ۪ٹھ ٲسۍ کران یِم اَٹیک راتھ کیُتھ۔ ٹھیٖک چھا؟ تہٕ یِمن ٲسۍ آسان اِنڈِوِجوَل خوف، کلیکٹِو خوف اوس آسان۔ مگر یُس یہِ قریش اوس، ییٚمہِ وِزِ یِم سَمے أکسٕے جایہِ، یِم بنے پاورفُل۔ یِمو ہیوٚت ہُمیُک تہِ مَٹہِ، مطلب، خانہ کعبُک اِنتظام تہِ ہیوٚت یِمو مَٹہِ۔ تَمہِ نِش آیہِ لُکھ، اَتہِ بَڑیو ٹوٗرِزم، دیُت اللہ تعالیٰ ہن یِمن کھٮ۪ن، اللہ تعالیٰ ہن بَڑٲے یِمن رِسورسز۔ بیٚیہِ یِم بَنے واریاہ عزت دار، یَپٲرۍ تہِ یِم پَکان ٲسۍ، یِمن اوس نہٕ ہٮ۪کان کٕہٕنۍ تہِ اَتھٕ لٲگِتھ۔ اگر یِمن کانٛہہ نفر اوس نا آسان سۭتۍ، پتہٕ اگر بہٕ وَنہٕ ہا، فار ایگزامپل، بہٕ چھُس قریشی، یہِ چھُ نان قریشی، پتہٕ اگر بہٕ وَنہٕ ہا، "یہ میری امان میں ہے، یہِ چھُ میانہِ سیفٹی منٛز"، تٔمِس بہرِ ہا نہٕ کٕہٕنۍ اَتھٕ لاگنَس۔ وۄنۍ چھَنہٕ کَتھٕے قریش کِس نفرَس۔ اگر قریش کُنُے زوٚنُے گژھِ ہا، تٔمِس اوس یُتُے یوت وَنُن، "حرمی"، یعنی بہٕ ہسا چھُس حرمُک، یعنی انا من حرمی، بہٕ ہسا چھُس حرمہٕ پٮ۪ٹھَے۔ ٹھیٖک چھا؟ تہٕ یِمن اوس پٮ۪وان یی کرُن۔ ییٚتی چھُ اللہ تعالیٰ یِمن ونان، یہِ مطلب رِمایِنٛڈ کران، بار بار یِمن رِمایِنٛڈ کران، الذی اطعمہم من جوع، سُہ ہسا چھُ سُہ خۄداے، سُہ ہسا چھُ سُہ رۄب، ییٚمۍ ہسا تۄہہِ کھٮ۪ن دیُتنو، ییٚمۍ ہسا تۄہہِ دیُتنو خوفہٕ نِش آزٲدی۔ ٹھیٖک چھا؟ تہٕ بیٚیہِ ییٚمِچ فضیٖلت کیٛاہ چھِ، ییٚمہِ سوٗرٕچ فضیٖلت؟ یِتھ پٲٹھۍ مےٚ پٔتمہِ لَٹہِ تہِ ووٚن زِ کینٛہہ سکالر ٲسۍ یِوان مانان زِ یہِ ہسا چھُ کُنُے سوٗرٕ، سورہ الم تر کیف، بیٚیہِ یُس یہِ لِایٖلاف قریش چھُ، یہِ ہسا چھُ کُنُے سوٗرٕ۔ تِم ٲسۍ نہٕ بسم اللہ منٛزس پران کِہیٖنۍ۔ یِتھے پٲٹھۍ اوس حضرت عمر رضی اللہ عنہ یتھ مغربس منٛز تہِ پران یِمے سوٗرٕ۔ سُہ اوس پران گۄڈٕنِچہِ رکعتہِ منٛز سورہ تیٖن، دوٚیمہِ رکعتہِ منٛز اوس سُہ پران سورہ فیل، بیٚیہِ سورہ قریش۔ کیازِ کہِ تِمن ٲس پَے اَمِچ اِمپاٹنس کیٛاہ ٲس۔ تِم ٲسۍ نہٕ پتہٕ بسم اللہ تہِ پران کِہیٖنۍ اَتھ اِن بِٹویٖن۔ بیٚیہِ حضرت عبداللہ بن مسعود رضی اللہ عنہ تہِ ٲسۍ یِتھے پٲٹھی کران، کیازِ کہِ تِمن ٲس اَمِچ اِمپاٹنس پَے یہِ کیٛاہ چھُ۔ تہٕ أتھۍ سۭتی سپدو اَسہِ سوٗرٕ تہِ انشاءاللہ۔ اگر کٲنٛسہِ چھُ سوال کینٛہہ، تِم ہٮ۪کن جلدی جلدی ؤنِتھ، کیازِ کہِ یہِ میٖٹِنٛگ گژھِ اینڈ۔ سوال چھا کٲنٛسہِ کینٛہہ؟ کینٛہہ ما روٗد پَرٕ؟ اگر کٲنٛسہِ روٗد پَرٕ کینٛہہ یا سمجھ آو نہٕ کِہیٖنۍ، تِم ہٮ۪کن مےٚ ؤنِتھ، بہٕ کَرٕ انشاءاللہ۔ اَمہِ سوٗرُک مطلب چھُ یی زِ یُس ہسا اَسہِ یِم رِسورسٕز چھِ مِلان، اگر أسۍ وٕچھو نا پَنُن برٛین، بہٕ چھُس وٕنکیٚنَس تَتھ ڈِپارٹمنٹَس منٛز، ییٚمہِ وِزِ مےٚ، مطلب، مےٚ چھُ پٮ۪وان وٕچھِنۍ، برٛین چھِ آسان کھوٗلِتھ، برٛین چھِ آسان کھوٗلِتھ سیوٚد۔ نیکسٹ ٹاپِک چھُ سورہ فیل انشاءاللہ۔ برٛین چھُ آسان سُہ، کَلہٕ چھُ آسان سیوٚد کھوٗلِتھ۔ مطلب، پَتہٕ چھِ أسۍ پرٛایڈ ہاوان، پَتہٕ چھِ أسۍ ہاوان أسۍ ہسا چھِ کٕم تانٮ۪تھ۔ تہٕ اَسہِ پَزِ ہر وِزِ اللہ تعالیٰ ہَس شُکُر گُزار روزُن زِ أسۍ چھِ ہٮ۪کان بوٗلِتھ، أسۍ چھِ ہٮ۪کان پٔکِتھ، أسۍ چھِ ہٮ۪کان پَنٕنۍ اَتھٕ استعمال کٔرِتھ، أسۍ چھِ ہٮ۪کان لیکھِتھ۔ مطلب، واریاہ کنڈِشنز چھِ، واریاہ، مطلب، تۄہہِ آسیو بوٗزمُت نیوٗرو اِنفیکشن، سُہ چھُ دٮ۪ماغَس منٛز اِنفیکشن گژھان، سُہ چھُ پانَے گژھان اِنفیکشن، بس اِنسان چھُ بِہِتھ گژھان۔